کان کھول کر سن لو، پوری دنیا کے انسانوں سے اللہ کہہ رہا ہے، إن الذين تدعون من دون الله، جن کو تم اللہ کے سوا پکارتے ہو، یا علی مشکل کشا میری بگڑی بنا دے، اے نبی جی میری بگڑی بنا دے، اے غوث پاک میری منوکامنے پورے کر دے۔ سنو اللہ کیا کہہ رہا ہے، لن يخلقوا ذبابا، وہ ایک مکھی بھی پیدا نہیں کر سکتے جن کو تم میرے علاوہ پکارتے ہو۔ ارے واضح اللہ رب العزت نے کلام میں کہہ دیا، میرے سوا اور کوئی معبود نہیں، تو پھر تم اس رب کو چھوڑ کر جس کے ساتھ تم ایگریمنٹ کرتے ہو ہم تیری ہی عبادت کریں گے اور تجھ ہی سے مانگتے ہیں، ان کو چھوڑ کر تم ان مرے ہوئے باباؤں کو مانگتے ہو، تم ان مرے ہوئے باباؤں کو مانگتے ہو، تم ان مرے ہوئے اللہ فرمان، إنما وليكم الله ورسوله۔ قرآن پرن وٲلۍ آسن پانے زانان۔ نثار صٲب کیٛاہ چھُ ونان؟ تِم آسن پانے فِکرِ تران۔ تِمو آسہِ پوٚرمُت۔ رب دپان، إنما، بے شک گۄڈٕنیُک ولی چھُ پروردگار، ورسوله، دوٚیِم تُہُنٛد ولی، تُہُنٛد مددگار، تُہُنٛد رہبر، تُہُنٛد امیر، سُہ گوٚو جناب محمد رسول اللہ۔ گۄڈٕنیُک ولی چھُو تۄہہِ پروردگار، دوٚیِم مددگار، ولی، دوست، رہبر، امیر، خدا، دوٚیِم کُس چھُ؟ حضرت جناب رسول اکرم۔ امہِ پتہٕ فرموو پروردگار کائنات، والذين آمنوا۔ رب دپان، ییٚلہِ بہٕ ولی چھُس، تتہِ بنوو مےٚ تُہُنٛد ولی دوٚیِم محمد رسول اللہ۔ تتہِ بنٲے مےٚ تُہٕنٛدۍ ولی، تِم گٔے متقین تہٕ پرہیزگار۔ سُہ گوٚو وقتُک علمدار، سُہ گوٚو سلطان العارفین، سُہ گوٚو بابا داوود خاکی، سُہ گوٚو بابا داوود کہنی، سُہ گوٚو حضرت امیر کبیر، سُہ گوٚو میون سلطان العارفین، سُہ گوٚو چیف جسٹس بابا داوود خاکی۔ اللہ اکبر۔ رب دپان، گۄڈٕنیُک ولی گوٚو بہٕ پانے، دوٚیِم ذمہ دار گوٚو تُہُنٛد محمد رسول اللہ، ترٛیٚیِم ذمہ دار گوٚو تُہٕنٛدۍ اولیاء کرام۔ یِم کٔمۍ بنٲے؟ ہے، کتھ چھنہٕ فِکرِ تران کینٛہہ۔ یِم کٔمۍ بنٲے؟ وۄنۍ چھُ میون جوان گژھان، میانیو جوانو، ولا بوزان عمر رضی اللہ تعالیٰ عنہ۔ قال، قال النبي، حضرت عمر رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ حض دوٚپ خدا چھُ بوٚڑ، تمہِ پتہٕ اگر کانٛہہ چھُ، سُہ چھُ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تمہِ پتہٕ آیہِ بادشاہن صحابن عظمت دِنہٕ، تمہِ پتہٕ آیہِ تابعین اہلِ بیتن عظمت دِنہٕ، تمہِ پتہٕ آیہِ تابعین، تبع تابعین، تمہِ پتہٕ آیہِ اولیاء کرام، تمہِ پتہٕ آیہِ بزرگان دین۔ مگر میٲنۍ تاجدارن کوٚر بیان صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، إن من عباد الله۔ فرموون، اے میانیو صحابو، او مےٚ مانن والیو، میٲنِس ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدیو اُمتیو، میون تاجدارا فرماوان، دوٚپُن، بے شک چھُ خداے سٕنٛدیو بندو منٛز کینٛہہ بندٕ، کینٛہہ عام نہٕ کینٛہہ، خاص۔ کیٛاہ چھِ؟ کیٛاہ ؤنِو سٲری؟ یِتھ پٲٹھۍ میٲنۍ کائناتٕکۍ تاجدارن فرموو صلی اللہ تعالیٰ علیہ وسلمن، ییٚلہِ معراج پٮ۪ٹھ واپس آو میون تاجدار صلی اللہ علیہ وسلم، ترٛےٚ علوم آیہِ میٲنِس تاجدارس عطا کرنہٕ۔ اہن حض، تاج نبی، یِم کٕم ترٛےٚ علوم ٲسۍ؟ دوٚپُن، اکھ اوس مےٚ تہٕ میٲنِس خدایس درمیان، دوٚیِم ترٛیٚیِم اوس نہٕ اَسہِ کٕہٕنۍ تہِ محروم۔ ترٛیٚیِم اوس نہٕ، اَتہِ اوس جبریٖل امیٖن وحی اَنان، سُہ تہِ اوس نہٕ محرومٕے۔ ییٚتہِ چھُوا سٲری؟ بیٛاکھ علم آو خاصن دِنہٕ، مگر تَتہِ آو وَننہٕ میانہِ محبوب صلی اللہ علیہ وسلم، اکھ علم گوٚو ژےٚ تہٕ مےٚ درمیان، تیسرا کوئی محروم نہ ہوگا۔ دوٚیِم علم گوٚوُے تِمن یِم ژٕ چُنہکھ۔ یِم ژٕ چُنکھ، دوٚیِم گوٚو تِمنٕے۔ مےٚ دوٚپ، تِمو منٛز آسہِ تیٚلہِ اویس قرنی تہِ رحمتہ اللہ تعالیٰ علیہ۔ اللہ اللہ، دوٚپنس، میانہِ تاجدارا، ترٛیٚیِم علم گوٚوُے تِمن، سُہ گوٚو امن۔ سُہ گوٚو۔ مگر میٲنۍ تاجدارن فرموو صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، خداے سٕنٛدیو بندو منٛز آسن خاص بندٕ تِم۔ خاص بندٕ، اولیاءن ہٕنٛز جماعت، عامن ہٕنٛز جماعت نہٕ، کیٛازِ کوٚر بیان رسول اکرم۔ صلی اللہ علیہ وسلم۔ دوٚپُن، اللہ اکبر بانبیاء ولا شہداء۔ اے میانیو صحابو، میانیو امتیو، نہ آسن تِم انبیاء تہٕ نہ آسن شہداء۔ نہ آسن تِم انبیاء، نہ آسن تِم۔ کتھ سمجھو، یہِ چھُ تاجدار سُنٛد کلام، حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم آسن، نہ آسن پیغمبرو منٛز، نہ آسن شہداء منٛز، نہ آسن صدیقینو منٛز۔ اہن حض تاج نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، یغبطہم الانبیاء والشہداء یوم القیامہ۔ مگر ییٚلہِ قیامتُک دۄہ برپا گژھِ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، اہن حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، مگر تِمن آسہِ قیامتُک دۄہ خۄدایس برونٛٹھ کنہِ سۄ شانا، خۄدایس برونٛٹھ کنہِ سۄ عظمتا، خۄدایس برونٛٹھ کنہِ سُہ مرتبہ۔ اہن حض تاج نبی صلی اللہ علیہ وسلم، دوٚپُن، یغبطہم الانبیاء والشہداء یوم القیامہ بمکانہم من اللہ۔ شہداء تہِ کرن تمنا، انبیاء تہِ کرن تمنا، کاش أسۍ آسہو یِہنٛدِس مقامس پٮ۪ٹھ۔ أسۍ آسہو، سُہ آسہِ اولیاءن ہٕنٛز جماعت۔ ؤنِو سٲری، ؤنِو سٲری۔ تَوَے فرموو میٲنۍ ربن، دوٚپُن، لا خوف علیہم ولا ہم یحزنون۔ سُہ کۄس شانہٕ واجیٚنۍ جماعت آسہِ، سُہ کۄس عظمت واجیٚنۍ جماعت آسہِ، جن پر صحابہ بھی رشک کریں گے، جن پر انبیاء بھی رشک کریں گے۔ اے نبی، یہ کون سی جماعت ہے؟ نبی پاک فرموو صلی اللہ تعالیٰ علیہ وسلم، نبی پاک فرمان، یہِ چھِ میانہِ اُمتہٕ منٛز خاص الخاص جماعت، یہ اولیاء اللہ کی جماعت ہے، یہ متقین کی جماعت ہے، یہ میرے ولیوں کی جماعت ہے، یہ میرے عاشقوں کی جماعت ہے۔ اوے فرموو میٲنۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم، ولا ولا زیارتن پٮ۪ٹھ گژھن والیو، یہِ نا یُتُے زانکھ زیارتن پٮ۪ٹھ گوس، بس یُتُے چھُ بس ولی پرٛزنووُم۔ دوٚپُن، اس ولی کو تو کبھی نہیں پہچان سکتا ہے۔ ژٕ نہ ہیٚکن یہِ ولی پرٛزنٲوِتھٕے، ژٕ نہ ہیٚکن سلطان العارفین پرٛزنٲوِتھٕے۔ ادا چھُ کویہِ مارن واتان، ادا چھُکھ ژھۄہن قبرن واتان، ادا چھُکھ میٲنِس دلگیر سٕنٛدِس زیارتس واتان، ادا چھُکھ میٲنِس امیر کبیر سٕنٛدِس زیارتس واتان۔ دوٚپُن، ژٕ نہ ہیٚککھ یِم پرٛزنٲوِتھ، ژٕ نہ ہیٚککھ یِمن سۭتۍ تعارُفٕے گٔژھِتھ، ژٕ نہ ہیٚککھ یِمن سۭتۍ مُلاقاتٕے گٔژھِتھ۔ اَنہ میانہِ تاجدار، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، یہِ چھُ رۄب سُنٛدُے کلام، اولیائی تحت قبائی لا تعرف سوائی۔ کتھ سمجھو؟ بیان کوٚر حدیث قدسی حضرت ذات ذوالجلال، ذات پاک حضرت۔ دوٚپُن، اولیائی تحت قبائی لا تعرفہم سوائی۔ دوٚپُن، اگر ژےٚ یِم اولیاء چھی پرٛزناوٕنۍ، اگر ژےٚ، مےٚ وَن سا، اگر ژےٚ سلطان العارفین چھُے پرٛزناوُن، اگر ژےٚ کانٛہہ ولی چھُے پرٛزناوُن، یِم ما چھِ عام آسان؟ یہِ چھُ فرموو علماء کرامو، دوٚپُن، یِم آسن تۄہہِ برونٛٹھ کنہِ، مگر یِم نہ آسن یِتھ پٲٹھۍ کینٛہہ، تۄہہِ باسنو شاید چھِ یِم کٕم تامَتھ جنمٕتی۔ ان کو کوئی پوچھنے والا بھی نہیں ہوگا۔ اگر یِم تُہۍ وٕچھِو یہِ، ان کو کوئی کھانے کے لیے بھی نہیں بلائے گا، کیونکہ تم ان کو نہیں پہچانو گے۔ مےٚ دوٚپ، میانہِ خۄدایا، تیٚلہِ کِتھ پٲٹھۍ پرٛزناوہوکھ أسۍ ولی؟ تیٚلہِ کِتھ پٲٹھۍ پرٛزناوہوکھ اولیاء کرام؟ دوٚپُن، لا تعرفہم سوائی، گۄڈٕ چھُو تۄہہِ مےٚ سۭتۍ تعارُف کرُن۔ گۄڈٕ چھُو تۄہہِ مےٚ سۭتۍ تعارُف کرُن، بہٕ وَنو پانے ولی کیٛاہ گٔے۔ بہٕ وَنو پانے ولی کیٛاہ گوٚو؟ یہِ چھِ اولیاء ہٕنٛز جماعت۔ ہاں؟ یہِ چھِ اولیاء ہٕنٛز جماعت۔ آمس کیٛاہ وَنو؟ کیٛازِ بیان کوٚر حضرت رسول اکرم۔ ؤنِو سٲری صلی اللہ تعالیٰ علیہ۔ کیٛازِ بہٕ چھُس زیادٕ پَہَم حدیث مبارکٕے بیان کران۔ کٲنٛسہِ روزِ نہٕ شکٕے۔ پتہٕ چھِ واریاہ وَنان، "نہ حض، أمۍ کیٛاہ ووٚن؟" ہاں؟ صلی اللہ علیک یا رسول اللہ وسلم۔ ذاتِ عزیزہ، ییٚتہِ اوس میون ولی، ییٚتہِ اوس میانہِ سرُک تاج، سُہ گوٚو سلطان العارفین۔ کُس اوس؟ کیٛاہ وَنہٕ بڑِ پہمتھ؟ بابا داؤد خاکی رحمت اللہ تعالیٰ علیہ، أمِس ٲسۍ دَپان، یہِ گوٚو چیف جسٹس۔ سبحان اللہ، أمۍ آسہٕ کم کم کِتابہٕ لیچھمٕژ، بوٚڑ بارٕ عٲلِم اوس، مگر سرخم گوٚو سلطان العارفینس کُن۔ مےٚ دوٚپ، بابا داؤد خاکی رحمت اللہ تعالیٰ علیہ زُبنَے۔ اگر چیف جسٹس ٲسی ونان، اگر وقتُک صلحہ اوسُکھ، اگر علم زانن وول اوسُکھ، تیٚلہِ کیٛاہ اوسُے ژےٚ وَکُن وقتہٕ کِس سلطان العارفین بنبت رحمت اللہ تعالیٰ علیہ؟ دوٚپُن، ژےٚ چھُتھ نا بوٗزمُت رۄبا دپان، ییٚمِس نہٕ کانٛہہ مُرشِدٕے آسہِ، وہ گمراہ ہے۔ سُہ چھُنہٕ کُنی منٛز۔ سُہ چھُنہٕ، مےٚ وَن بَڑِ، سُہ چھُنہٕ۔ جس کا کوئی مرشد نہ ہوگا، وہ گمراہ ہے۔ اگرچہ کوتاہ علم آسٮ۪س، اگرچہ اس کا مرشد نہ ہوگا، مگر کٲنٛسہِ ہٕنٛدِس دامنس آسٮ۪س نہٕ تھاو کینٛہہ، پیٖر کٲمِل آسٮ۪س نہٕ، مُرشِد آسٮ۪س نہٕ، سُہ گژھِ زانُن یہِ کیٛاہ چھُ۔ ؤنِو سٲری چھِ فاسق، یہِ چھُ گمراہ۔ أسۍ ہا پرٛژھو سری سقطیَس رحمت اللہ تعالیٰ علیہ، حضرت سری سقطی رحمت اللہ تعالیٰ علیہ، یِہُنٛد جانِ مرید اوس، أمِس اوس ناو حضرت جنید بغدادی رحمت اللہ تعالیٰ علیہ۔ مگر یہِ اوس بوٚڑ بار عٲلِم، یہِ اوس بڑیو شیخو منٛز، سبحان اللہ، بوٚڑ بار شیوخ اوس، شیخ اوس أمِس لیکھنہٕ یِوان، سبحان اللہ، لقب لیکھنہٕ یِوان۔ مگر میانیو جوانو، سری سقطیَس آو سوال کرنہٕ رحمت اللہ تعالیٰ علیہ، فرمویس، حضرت، اَسہِ دیٖتو جواب، تُہۍ چھِوا بٔڑۍ کِنہٕ جنید بغدادی چھُ بوٚڑ؟ اعلیٰ مقام چھا تۄہہِ، شان چھا تۄہہِ کِنہٕ یِمن؟ دوٚپُن، اگرچہ میرا مرید ہی ہے، مگر یِژھ عظمت ہا چھَنہٕ کٲنٛسہِ یہِ جنید بغدادیَس چھِ۔ مگر جنید بغدادیَس تہِ آو سوال کرنہٕ، یہِ اوس جنید بغدادی، یوٗتاہ بوٚڑ عٲلِم، میانیو جوانو، دریایہِ دجلس پنٕنۍ جاے نماز ترٛاوان، تہٕ اَپارِ یَپور جاے نمازِ پٮ۪ٹھ تران۔ ہے، ؤنِو سٲری۔ آمس کیٛاہ وَنو میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُس دریایہِ دجلس جاے نماز ترٛایہِ تہٕ جاے نمازِ پٮ۪ٹھ دریاہس اَپور یَپور ترِ، یُتھ کمالہ کھسہِ، یُتھ جمالہ کھسہِ، یُتھ پاورس کھسہِ۔ أسۍ کیٛاہ دپان، خدا گوٚو سورُے، مگر رب دپان، انما ولیکم اللہ ورسولہ والمؤمنین۔ ہتا بہٕ چھُس گۄڈٕنیُک ولی پانے، دوٚیِم ؤلیا چھُ میون نبی، ترٛیٚیِم ؤلیا چھُ میٲنۍ مُتقیٖن تہٕ پرہیزگار۔